گوٚو سون کٲشُر فنکار غلام محمد تِلگٲمۍ۔ ؤنِو گُلہٕ کاک، تُہۍ کِتھ کٔنۍ یور آز؟ یور حظ یَتھ کھاہَس منٛز؟ آ۔ جناب، یہِ حظ چھِ گۄڈٕ خۄداوندِ کریٖم سُنٛد یہِ زِراعت، تو پَتہٕ چھُ سون حظ۔ اچھا۔ اَمہِ منٛز چھُ مےٚ تہِ سٔتِم حصہٕ۔ اچھا، سٔتِم۔ تہٕ مےٚ چھِ پٮ۪وان ضروٗری حظ دِنۍ یَتھ نظر یَتھ پنٛنِس کھاتَس کُن۔ اچھا۔ تہٕ أسۍ تہِ جناب نِوان اَمے منٛز۔ ٹھیٖک۔ پٮ۪ٹھٕ نہ حظ کَرٕ ہا نہٕ بہٕ یوٗت وٕنکٮ۪س چار کینٛہہ۔ اچھا۔ پَکنَس تیز، بہٕ چھُس ڈوٚل تہِ گژھان، پَتہٕ چھُس بہٕ نظر دِوان، بہٕ ما وٕچھنَس کٲنٛسہِ، یہِ ما گوٚو ڈوٚلہٕ۔ اَپرٕے چھِ پرٛابلِم، بہٕ چھُس وٕنکٮ۪س کوٗشِش کَران یہِ ہیوٚر کھالنَس آسمان واپَس۔ ٹھیٖک، ٹھیٖک۔ تہٕ دٔگِن۔ بیٚیہِ حظ چھُس بہٕ کَران گُزٲرِش تمامَن نوجوانَن، لونٛڈَن، بایَن۔ مےٚ نہ حظ چھُنہٕ یِہُنٛد خانٛدر بیٚہوان کینٛہہ۔ ٹھیٖک۔ خانٛدر حظ اوس میون، ییٚمہِ دۄہ مےٚ کوٚرُکھ۔ آ، تَمہِ دۄہ کیٛاہ اوس؟ طوٗفانہِ عظیٖمُک جٹہٕ جوش اوس۔ اوہ۔ بوزتھٕ حظ۔ وَن حظ۔ یُتھ اوسُس بہٕ خانہٕ مول، بَبَن دوٚپُن، "گوٚبرا، ژٕ نہ دَرَکھ نہٕ گُرِس کینٛہہ۔ بہٕ حظ نِمہٕ اَتھ پٮ۪ٹھ ہیرِ پٮ۪ٹھ ہوہُر۔" اوہ، اوہ۔ ہیرِ پٮ۪ٹھ۔ اچھا، اچھا۔ یُتھُے حظ بہٕ ہوہُرۍ گامَس منٛز ووتُس، تِم زَنہِ، پٔژھۍ بایہِ، ہوہُرۍ بایہِ، یِم چھِ دِوان سارے بٕتھۍ بٕتھۍ۔ اچھا۔ ہے، دٔلیٖل کیٛاہ، دٔلیٖل کیٛاہ؟ دوٚپُکھ، "خۄدایو، کُنہِ کانٛہہ چھُو نہٕ لوٗٹھ ہیوٗ۔" اچھا۔ ییٚلہِ بہٕ ہیرِ پٮ۪ٹھ وٕچھہَس، میٛٲنۍ مٲلۍ لٲجنَکھ کرٛیک، دوٚپنَکھ، "ہے زَنیو، ہے پٔژھۍ بایو، کھوٗژِو مَے۔ بہٕ حظ چھُس سُے ٹرٛانسفارم یُس تۄہہِ یَتھ گامَس خراب گٔیاو۔" اچھا۔